شيخ صالح السهمي تبغى اكثر وانا العلم علمان علم جزء اكو علم شرعي باكو علم غير شرعي يتغير تفصيل يا العلم علمان علم جزء اكو علم شرعي اكو غير شرعي باتريس فرن يس شرعي علم جزء تاتش زكسم تاتش زكسم اغوص علم يس هجن فرزي and باغوص علم يس هجن فرزي كفايه پتہ ٲسۍ تِمن فرض عین گوٚژھ سُہ علم ییٚمہِ بغٲر اکھ انسان بطور مسلم ہیٚکہِ نہٕ روٗزِتھ. وضوٗ بغٲر گژھیا سٲنۍ نٮ۪ماز؟ نٮ۪مازِ بغٲر چھا سون اسلام؟ توحیٖد بغٲر چھا أسۍ مسلم؟ یِم چھِ تِم چیٖز یُس طلب العلم فریدت اللہ کُلہِ مسلم. یہِ چھُ یِمن چیٖزن کُن اِشارٕ کہِ تِم چیٖز یِم أکِس انسانس مسلمان بننہٕ خٲطرٕ ضروٗری چھِ تِہُنٛد علم حظ چھُ پرٛٮ۪تھ کٲنٛسہِ فرض. دارُن چھُ ضروٗری گژھُن گرسٕے منٛز. اولاد ہیٚچھن والدینن نِش، بٲے ہیٚچھن بایَن نِش، ہمشیر ہیٚچھن بایَن نِش، یا بایَن ہیٚچھناون ہمشیر. گرِکۍ زِٹھ مسجد ہِنٛدۍ امام اتھ لوکیلٹی منٛز یِم دایہِ یِم آسن تیٖژن علم ہیٚچھُن چھُ پرٛٮ۪تھ کٲنٛسہِ فرض. ییٚمہِ علمہٕ بغٲر نہٕ سُہ بطور مسلم اسلام کٮ۪ن بیسکن پٮ۪ٹھ عمل ہیٚکہِ کٔرِتھ تران کانٛہہ فِکر. توحیٖد یہِ گژھِ آسُن گوٚبرِس تہِ پَتہ، یہِ گژھِ آسُن ماجہِ تہِ پَتہ، یہِ گژھِ آسُن خانٛدارنہِ تہِ پَتہ. اگر یہِ توحیٖدٕے چھُنہٕ تیٚلہِ ما چھُ یہِ مُسلمانٕے. رۄبَن فعلم اَننا لا الہ الا اللہ واستغفر ذنبک. اَتھ تشریٖحس منٛز گژھٕ نہٕ بہٕ کینٛہہ. وُضوٗ بغٲر چھےٚ نٮ۪ماز، نٮ۪مازِ بغٲر چھُنہٕ سون اِسلام کلیر. لِہذا نٮ۪ماز تہِ چھِ ہیٚچھِنۍ ضروٗری، وُضوٗ تہِ چھُ ہیٚچھُن ضروٗری. تِم چیٖز یِمو بغٲر نہٕ أسۍ بطور مُسلم ہیٚکو روٗزِتھ سُہ تہِ چھُنہ علمے شرٲے. مگر یہِ چھُ سُہ علم ییٚمہِ بغٲر کٲنٛسہِ چارٕ چھُ کَتھ تَران فِکرِ. بیٛاکھ علم گوٚو علمے، سُہ علمے شرٲے مگر سُہ یُس ہیٚچھُن فرضِ کِفایا. فرضِ کِفایُک مطلب گوٚو مَٹنَس منٛز اگر دۄن ترٛٮ۪ن آسہِ پَتہ سٲری لُکھ گٔے گۄناہو نِش بٔرِو. اور اگر مَٹنَس منٛز نہٕ کٕہٕنۍ آسہِ زانان، اِسلام آبادَس منٛز آسہِ کٕہٕنۍ زانان، سٲری گژھن گۄناہگار تَمہِ سۭتۍ. اگر یَتھ بٔستی منٛز آسہِ کٲنٛسہِ پَتہ مَیتَس کِتھ کٔنۍ چھُ غسل دیُن، مَیتَس غسل دیُن کیفیت صفت سۄ گژھِ پَتہ آسٕنۍ. یہِ چھُ علم، مگر یہِ چھُنہٕ علمے فرضِ عین، یہِ چھُ فرضِ کِفایا. اَڑٮ۪ن چھِ پَتہ باقٕیَن ووٚتھ رَکھ. لِہذا وۄنۍ توٚرُو تۄہہِ فِکرِ ہُمیُک احتِمام تہٕ ییٚمیُک احتِمام چھُ مُختٔلِف. یِتھَے کٔنۍ چھِ وِراثت بٲگراوٕنۍ. اِسلام آبادَس منٛز اگر اَکھ وِراثت بٲگ، یَتھ علاقَس منٛز اَکھ وِراثت بٲگ زانَن وول آسہِ باقٕیَن ووٚتھ نَکھ. مگر اگر کٕہٕنۍ آسہِ نہٕ علمِ وِراثت زانان کِہیٖنۍ، گۄناہگار چھِ یِم سٲری. گَرَس منٛز چھِ پانٛژھ بٲژ، پانٛژوٕنی چھِنہٕ، محلَس منٛز چھِ پانٛژھ گَرٕ. یہِ چھُنہٕ پانٛژوٕنی گَرَن أکِس أکِس الگ الگ تفصیٖل لِہذا کٔرِو مِثلا حضرت صاحب یِم سٲری چیٖز ہیٚچھِنۍ ضروٗری کینٛہہ. تِکیٛازِ یہِ وِراثت چھِ یِمَن زِندگی منٛز اَکہِ پھِرِ بٲگراونہٕ، تَتھ آسہِ زانَن وول اَکھ سُہ دِی حِصہٕ کٔرِتھ، مۄکلیو ہُم تہِ بَچے. گوٚو علمِ شریعتَس کٔژ گٔے قٕسٕم؟ زٕ، اَکھ گوٚو فرضِ عین، بیٛاکھ گوٚو فرضِ کِفایا. بیٛاکھ گٔے اَمِکۍ قٕسٕم اِن جَنرَل غٲر شرٲے. غٲر شرٲے علمَس تہِ چھِ زٕ قٕسٕم، اَکھ گوٚو سُہ یُس علم نَفع بخش، بیٛاکھ گوٚو یُس علم ضار چھُ. یُس نَفع بخش علم چھُ تَتھ تہِ چھِ درجات مُتفٲوِت. کُنہِ ساتہٕ ہیٚکہِ فرضِ عین بٔنِتھ، کُنہِ ساتہٕ ہیٚکہِ فرضِ کِفایا بٔنِتھ. مثلاً میڈِکل چھُ، اگر اِسلام آبادَس منٛز اَکھ تہِ ڈاکٹر آسہِ نہٕ تیٚلہِ گژھِ ییٚتہِ کٮ۪ن لُکَن تہِ یہِ طب ہیٚچھُن فرضٕے. مگر اگر کینٛہہ چھِ زانان یہِ چھُنہٕ ضروٗری یِمَن سارنٕے پَتہٕ ہیٚچھُن. یِتھَے کٔنۍ نیٖتو اِنجیٖنیرِنٛگ، یِتھَے کٔنۍ نیٖتو باقٕے تِم یِم اِنسٲنیتَس خدمت چھِ علم، یِم نَفع بخش تِم ہیٚچھِنۍ تہِ چھِ مُختٔلِف حالاتَن منٛز مُختٔلِف درجہِ تہٕ حیثیت تھاوان. بیٛاکھ گوٚو علمِ غار، علمِ غار گوٚو نۄقصان دہ علم. یہِ چھُ محرم میوٗزِک. آز چھِ کَلاسَن منٛز آز چھِ ییٚتہِ آسان اَسہِ کالجَن منٛز میوٗزِک الگ اَکھ سَبجَکٹ آسان چھا؟ یِتھَے کٔنۍ چھِ کینٛژَن جایَن آسان یہِ حظ یہِ فیشَن، کینٛژَن جایَن چھِ آسان صحت. یِم چھِ تِم علم یِم نۄقصان دہ چھِ، لِہذا یِہٕنٛدِ حرمتُک چھُ فرض. یِم علم ہیٚچھِنۍ چھِ حرام. الحمدُاللہ چھُ دار وَرَثَ الانبیاء. یہِ رسول اکرم صلی اللہ علیہ وسلم فرماوان
وإن الأنبياء لم يورثوا دينار ولا درهم وإنما ورثوا العلم. أنبياء كرام وترو علم ميراث اسمه. سكوش علم سكوش سو علم يس علم تمام رب سنتربه دينه أشيوان يا بيك تعلق الغالب دين اسمه.